اگر وۄنۍ شک یِمن جاین انسانس، نٮ۪ماز چھنہٕ بٲطِل گژھان۔ مثلاً اگر نٮ۪ماز ژٕ رکعتہِ ٲس، سُہ آو، شک آو أمِس بندے خۄداہس، تہِ کرو أسۍ کتٮ۪تھ چھِ نٮ۪ماز صحیح، کتٮ۪تھ چھَنہٕ نٮ۪ماز صحیح، یہِ کرو أسۍ بیان۔ وۄنۍ چھُ ییٚتٮ۪تھ ونان یہِ اسہِ اکھ چارٹ چھُ بنومُت یِمو علماہو اتھ نٮ۪ماز شکن باپتھ۔ فرماوان، دُ رکعتی، تُ رکعتی، زٕ تہٕ ترٛےٚ پرٮ۪م۔ اگر قیامس منٛز شک گوس، نٮ۪ماز چھِ بٲطِل۔ اگر رکوعس منٛز شک گوس، نٮ۪ماز چھِ بٲطِل۔ اگر رکوع پتہٕ تھوٚد ووٚتھ تہٕ أتٮ۪تھ گوس شک، مےٚ پریا زٕ پرِما کِنہٕ ترٛےٚ، نٮ۪ماز چھِ بٲطِل۔ اگر سجدن درمیان گوس شک، نٮ۪ماز چھِ۔ اگر دۄیو سجدو پتہٕ شک گوس، زٕ پرِما کِنہٕ ترٛےٚ پرِم، دۄیو سجدو پتہٕ گوس شک، أمۍ سٕنٛز نٮ۪ماز چھِ صحیح۔ بنا تھایہِ یہِ ترٛٮ۪ن پٮ۪ٹھ، پتہٕ وۄتھِ تھوٚد، پرِ اکھ رکعت نٮ۪ماز بیٚیہِ، گٔیَس ژور رکعت۔ پتہٕ جناب ییٚمہِ ساتہٕ سلام پھِرِ، پتہٕ پرِ نٮ۪مازِ احتیاط اکھ رکعت استاد ؤتھِتھ، نتہٕ پرِ بِہِتھ زٕ رکعت۔ نٮ۪ماز ہیٚکہِ نہٕ پھُٹرٲیِتھ۔ کیازِ؟